ییٚمہِ ساتہٕ تٔمِس مقبرٕ شریٖف شولُکھ نہ، تَمہِ ساتہٕ اوس اَکُے نفر تَتہِ سِول، بیٚیہِ ٲسۍ دٔسِل زٕ۔ ییٚلہِ کھوٗجِکھ نہ یہِ قبر، اَتہِ اوس سر ثبوٗت یہِ باب صٲب۔ دٔسِلو وُچھ، مگر کوٚر خاموش۔ یُس یہِ نفر بیٛاکھ اوس، موہد رحمان جنُن، سُہ موٗد، تَس پیوٚو پَتہٕ اوٚن۔ تٔمۍ ووٚن نہ، پَتہٕ ووٚن پروفیسر صٲبَن مےٚ، ہے، کیٛاہ گوٚو؟ مَتیٛاو سُہ اوس خۄددار نفر۔ مےٚ، تۄہہِ کیٛاہ ووٚنوٕ نہٕ مےٚ؟ أمۍ وُچھ خواب، أمِس آو حضرت سلطان عارفین رحمتہ اللہ علیہ خٲبۍ۔ دوٚپمَس، ہے وہبا، ژٕ کیٛازِ چھُکھ اورٕ یورٕ گوٚمُت؟ یہِ ہا ٲسٕے کدوٗرت۔ یُس ژےٚ یہِ أنٛدرٕ بلاے ٲسٕے، کھَے ٲسٕے، یہِ ملبہٕ اوسُے، یہِ ہا پیٚیہِ ژےٚ سورُے واپس کَڑُن۔ ژےٚ ہا کوٚرُے کیٛاہ؟ یہِ وجوٗد ہا گوٚے ژےٚ مۄکھتُے۔ ٹھیٖک۔ یا یہِ چھِ وَنان أکِس جایہِ، بٕتھِس تھۄکہٕ تہذیٖب لَتَن، یِمام بَنَن لانٛژھ۔ نعمت کھٮ۪تھ ژےٚ گۄبَن تہٕ مَتَن۔ عناصری روزنکھ نہٕ، کَتھَن ہا گٔیَم ہانٛژھ۔ کۭتیٛاہ وُتھۍ تہٕ کۭتیٛاہ وۄتھن، سٕہس چھِ زہرٕچ پرٛاژھ۔ سیاہ بمبر شیٖن زن چھتن، کتھن گٔیم ہانٛژھ۔ یہِ کتھن ہانٛژھ گٔے، اوٚر کوٚرُتھ، اوٚرُے وننے، کھوٚر کوٚرُتھ، کھوٚرُے وننے۔ یہِ چھُ تَوے وَنان یہِ مارُن موت۔ چھِ ییٚتہِ روزُن دۄہَن تہٕ رٮ۪تَن، مَرُن ہر بودوار، مَرُن ساسَن لَچھَن تہٕ ہَتَن۔ کَتھَن ہا گٔیَم ہانٛژھ۔ گژھان یَتھ کیٛازِ أمۍ سُنٛد کم سے کم گوٚژھ، ییٚتہِ چھِ واریاہ وٕنکیٚس، حالانکہِ ییٚتہِ چھِ کلچر اکیڈمی، ییٚتہِ چھُ حلقے ادب چلان سٲنِس گامَس منٛز، مگر اسد صٲبٕنۍ کَتھا چھَنہٕ گژھان، وہاب صٲبٕنۍ کَتھا چھَنہٕ تیٖژ پَکان کینٛہہ، چھِنہ مثلاً یِمَن چھُ حق بَنان، یِتھ پٲٹھۍ پروفیسر حاجی جنتی یَس رحمتہ اللہ علیہ چھُس بہٕ تٔمِس پَران، کیٛازِ سُہ اوس، پروفیسر حاجی اوس، سُہ اوس پٔجوٗل، دیانت دار، تہٕ تٔمۍ چھُ یہِ وہاب صٲب ییٚلہِ تٔمۍ ہیوٚک پَکنٲیِتھ، وٕنکیٚنُک چھُنہٕ أمِس پَکناوان۔ سہل کَتھ چھَنہٕ، الفہِ پٮ۪ٹھ ویس تام 6666 کلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے درود پاک، اللہم صل علی محمد النبی الامی وعلی آلہ وسلم تسلیما۔ اس وقت ہم ہیں زیارت شریف حضرت عبدالوہاب پرے رحمۃ اللہ علیہ کے یہاں۔ یہ زیارت شریف حاجن میں ہے۔ حاجن کھوسہٕ مالا۔ حاجن کھوسہٕ مالا۔ جی جی، یہ ہے سامنے زیارت شریف، یہ آپ دیکھ سکتے ہو۔ اور اسی کے ساتھ یہاں پر مسجد شریف کا بھی کام چل رہا ہے۔ اور یہ ہے زیارت شریف۔ انشاءاللہ پہلے زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں ان کی حالات زندگی کے بارے میں جاننے کی۔ زبردست۔ رضا چھُ اَسہِ۔ اَسہِ تہِ چھُ رضا، أسۍ تہِ چھِ، مثلاً، اَسہِ تہِ چھُ یہِ رضا، مثلاً، اَسہِ چھِ مہربٲنی، أمۍ سُنٛد دۄے خٲر چھُ اَسہِ۔ یہِ چھُ خۄدایَن کوٚرمُت، اوسمُت مقبوٗل، تہٕ اَوَے چھِ أمِس، نَتہٕ اوس یہِ بیٚکِس محلَس منٛز گوٚمُت بَسنہٕ خٲطرٕ۔ تَتہِ پٮ۪ٹھ آبٲیی وطنَس منٛز دوٚپُس، نہ، بَس ییٚتی چھُ مےٚ، بہٕ گژھٕ آسُن ٲخٕری قیام کٔرِتھ ییٚتی۔ تَوَے ووٚن مےٚ، یہِ چھُ خۄدایَن کٔر یٲری، وۄنۍ گوٚو یَتھ قومَس کَرن یٲری، أمۍ دوٚپُس، خۄدا رُت ہدایت کَرُن، نَتہٕ چھِ آز بَنان یہِ مسجد، یہِ چھِ گۄڈٕنِچ مسجد ییٚتہِ۔ یہِ چھِ مسجد بنان۔ آ، أمۍ چھِ یہِ، اَتھ چھِ تعمیٖر۔ یہِ چھِ وٕنکٮ۪س نٔو بنان تعمیٖر۔ تہٕ نَتہٕ ٲس اَتھ سۭتۍ بَنٮ۪س روضہٕ شریٖف تہِ۔ آ، اِنشاء اللہ، أتھۍ سۭتۍ روضہٕ شریٖف تہِ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ بیٚیہِ یَتھ جایہِ کیٛاہ چھِ وَنان؟ یَتھ جایہِ وَنان چھِ، یَتھ محلَس چھُ محلہٕ وایز، یہِ چھُ سید محلہ۔ سید محلہ۔ سید محلہ۔ تہٕ پانَس کیٛاہ چھُو تۄہہِ ناو حض؟ حضرت، مےٚ چھُ اسمِ شریٖف چھُ مےٚ حض غلام محی الدیٖن غمگیٖن چھِ مےٚ وَنان۔ اصلی چھُ غلام محی الدیٖن پرے، ولدِ عبدالعزیز پرے۔ بِلکُل۔ حضرت، اَسہِ ؤنۍتو صٲب پرے، وہاب صٲب رحمتہ اللہ علیہ۔ تِم کَتِکۍ ٲسۍ روزان وٲلۍ؟ تِم ٲسۍ روزان حٲجِن کھوسہٕ محلہ۔ حٲجِن کھوسہٕ۔ زامٕتۍ تہِ چھِ تَتی۔ اہن حض۔ حضرت بندو پتہٕ چھِ تِم درٛامٕتۍ أکِس بیرون جایہِ، یعنی الگ تھلگ، تہٕ تَتھ چھِ پیوٚمُت وٕنکٮ۪س ناو محلے وہاب۔ تٔمۍ سٕنٛدِ سۭتۍ محلے وہاب۔ محلے وہاب۔ آ۔ تِم ٲسۍ ییٚتکی روزان وٲلۍ۔ یعنی کھوسہٕ محلہٕ کی زاے تہِ تَتی، قیام تہِ کوٚرُکھ تٔتی، برابر عمرِ، آز تہِ چھِ قیام کٔرِتھ تٔتی۔ ہور گٔژھِتھ تہِ آے پتہٕ بیٚیہِ پننہِ اَتھ۔ ٹھیٖک۔ حضرت وہاب صٲبَس کیٛاہ اوس پَنُن عیال؟ پَنُن عیال اوس تٔمِس، زٔنۍ تہِ ٲسٕس، بیٚیہِ ٲسۍ تٔمِس لٔڑکہٕ زٕ۔ اہن حض۔ أکِس اوس ناو غفار پرے، اہن حض۔ بیٚکِس اوس ناو، یاد چھُنہٕ مےٚ پوٗرٕ أمِس کیٛاہ اوس، سُہ اوس تھوڑا گۄبٮ۪ر، سُہ اوس گۄبٮ۪ر پہن کنن۔ ٹھیٖک۔ زٕ لٔڑکہٕ ٲسِس، مگر خۄدایَس حوالہٕ درٛاے تِم۔ اکھ اوس، تَس زایے پتہٕ کوٗر۔ اہن حض۔ تَس زایہِ کوٗر، وٕچھ کیٛاہ چھُ، تَس زایہِ کوٗر، تَس زایہِ پتہٕ کوٗر تہٕ نیٚچوٗ۔ تِم دۄنوَے گٔے خۄدایَس حوالہٕ، تِم ٲسۍ دۄنوَے درویش۔ یعنی کوٗر تہِ تہٕ سُہ لٔڑکہٕ، تَس اوس ناو حسن صٲب۔ تُہُنٛد چھا کانٛہہ تَمہِ گَریُک وٕنکیٚنَس؟ وٕنکیٚنَس چھِ دوٗر دراز تِم۔ تیوٗت چھُنہٕ کانٛہہ پَنُن، نَکھٕ پَنُن چھُنہٕ کانٛہہ۔ کیٛازِ اَتھ اوس وہاب پرے اوس، وہاب پریس اوس بیٛاکھ بوے، تَس اوس عزیٖز پرے ناو۔ ٹھیٖک۔ وہاب صٲب کَتھ دورَس منٛز اوس؟ مطلب، تَمہِ دۄہ کیٛاہ اوس؟ تَمہِ دۄہ چھُ سَنہٕ اوسمُت، مٲنۍ تو تُہۍ، سُہ ییٚلہِ 150 ؤری گٔے پَتھ کُن۔ 150 ؤری۔ گٔے تٔمِس درٛامتِس خۄدایَس حوالہٕ۔ 1800 منٛز۔ 1800 منٛز چھُ اوسمُت۔ گوٚو نا 1800 منٛز۔ حضرت وہاب صٲبَس کُس اوس پَنُن رہبر؟ تَس اوس رہبر، بٲطنی اوس تَس حضرت سلطان عارفین رحمتہ اللہ علیہ۔ آ، بٲطنی، کیٛازِ تَمہِ بَنیو تَس مہربان۔ وجہ چھُ یہِ، اَسہِ چھِ ییٚتہِ پٮ۪نٛڈا بوٗنۍ، یعنی تَتٮ۪تھ چھِ پٮ۪نٛڈ ٲسمٕژ۔ پَتہٕ ٲسۍ تِم نٮ۪ماز پَران۔ نٮ۪ماز پَران پَران اوس سُہ، پَتہٕ نٮ۪ماز پٔرِتھ اوس پَتہٕ پھیران توکُنُے۔ حضرت سلطان عارفین رحمتہ اللہ علیہ تہٕ اوس پَران سلطان مرا، خُرم کُنر، سلطان مرا، بیگم کُنر، اوس یِہوٚے کرٛٮ۪کھ آسان دِوان۔ مثلاً، ظٲہِر پیٖر اوس پَتہٕ تٔمِس، سُہ اوس تُلہٕ مُلیُک۔ تُلہٕ مُلیُک۔ آ۔ تِمَن کیٛاہ اوس ناو؟ تِمَن اوس کیٛاہ تام گنہٕ صٲب ناو۔ چھُ مٲلۍ کٔرمٕژ یہِ ؤصیت، کیٛازِ مےٚ چھِ ؤصیت یہِ، یُس بہٕ وَنان چھُس وٕنکیٚنَس، کیٛازِ یہِ چھِ مےٚ ؤصیت۔ اَمہِ ساتہٕ اوس نہٕ وہاب صٲب نِش بہٕ۔ اَمہِ ساتہٕ اوس میون مول، تِکیٛازِ سُہ اوس تٔمِس سۭتۍ کَم، مثلاً، أکسٕے جایہِ، مثلاً، أکسٕے جایہِ اَکٕے چھِ پُرن، اَکُے ٲس جاے تہٕ، مثلاً، اَکُے مکان۔ تہٕ سُہ اوس ییٚمٮ۪ن تہٕ أسۍ ٲسۍ ییٚمٮ۪ن، یعنی أکسٕے۔ پَتہٕ سُہ پُرن اَسی رٔٹمٕژ سٲرٕے، تہٕ یہِ گوٚو تۄہی تہٕ سُہ گوٚو ہور۔ اچھا، تَمہِ پَتہٕ چھُ تٔمِس کٔر خۄدایَن یٲری ییٖژَن۔ پَتہٕ چھُ وہاب صٲبٕے فرماوان رحمتہ اللہ علیہ، سُہ چھُ فرماوان کہِ بہٕ ہسا ترٛووہَس اَکہِ دۄہ، ییٚلہِ بہٕ یہِ کرٛٮ۪کھ چھُس دِوان تٔمِس یہِ پنٛنِس پیٖرِ کٲملَس، بہٕ ہسا ترٛووہَس اَکہِ دۄہ خوابَس منٛز اَلہٕ ووٗنٛت۔ اَلہٕ ووٗنٛت۔ یعنی زنٛگَن کٔر ہمراز، یعنی چونٛٹھ کوٚرُکھ بۄن کُن خوابَس منٛز، مگر بہٕ ییٚلہِ ہُشار گوس، یعنی ہُشار بہٕ نیٚنٛدرِ گوس، یہِ خواب در خواب۔ وۄنۍ ییٚلہِ بہٕ ہُشار گوس، ییٚلہِ بہٕ ہُشار گوس، بہٕ ہسا چھُس وٕچھان بِستَرَس منٛز، اگر سا 10 لَٹہِ آب تہِ چھَکو، تیوٗت گژھِ نہٕ یہِ تَر اَتھ، یوٗتاہ چھُ گوٚمُت میٛٲنِس بِستَرَس تَر۔ مگر بہٕ وَنہٕ، میٛانہِ خۄدایا، مےٚ کیٛازِ کَرٮ۪کھ زنٛگَن رَزٕ؟ بہٕ کیٛازِ ترٛووہَس اَلہٕ ووٗنٛت؟ ژٕ نا وٕچھُن، بہٕ ہسا چھُس وۄنۍ تشویٖشَس منٛز۔ دَپان، یہِ چھُ لیٖکھِتھ، یہِ چھُنہٕ خۄدا نِجات، ژوٗرِ چھِ یِم زَن کِتٲبۍ چھِ، تِمَن چھِ یہِ پَتہ، مگر مےٚ چھُ یہِ بدنی علم، یہِ چھُ مےٚ ؤصیت بابہٕ صٲبَن پَنٕنۍ کٔرمٕژ۔ آ، کیٛازِ سُہ اوس کنٹِنیوٗ تَتھ سۭتۍ۔ کیٛازِ اَسی منٛز اوس سُہ، اوپر اوس نہٕ سُہ، وٕچھ، اَکھ وَنان، ییٚلہِ کٲنٛسہِ گُزار چھُ بَنان، سُہ دَپان، ہے، سُہ گوٚو میون، ہے، سُہ گوٚو میون۔ اگر أمِس گُزار آسہِ نہٕ کینٛہہ، بہٕ زانہٕ نہٕ۔ چھِنہ وٕنکیٚس وَنان سٲری، مگر یہِ چھِ جدیٖد کہِ وہاب صٲب، پَتہٕ چھُ یہِ کَران بیٛاکھ راتھا أمِس یِوان خواب۔ ییٚمِس بیٚیہِ آو خواب، ییٚلہِ مہربان گوس، یہِ تہِ اوس تٔتھۍ سۭتۍ پَران، أمۍ کٔر کٲم، أمۍ وٕچھ خواب، أمِس آو حضرت سلطان عارفین رحمتہ اللہ علیہ خوٲبۍ۔ دوٚپمَس، ہے وہابا، ژٕ کیٛازِ چھُکھ اورٕ یورٕ گوٚمُت؟ یہِ ہا ٲسٕے کدوٗرت، یُس ژےٚ یہِ أنٛدرٕ بلاے ٲسٕے، کھَے ٲسٕے، یہِ ملبہٕ اوسُے، یہِ ہا پیٚیہِ ژےٚ سورُے واپس کَڑُن۔ ژےٚ کوٚرُے کیٛاہ؟ یہِ وجوٗد ہا گٔے ژےٚ مۄکھتُے۔ یہِ چھُ بیٛاکھ دۄہ۔ عارفیٖن پانہٕ، آ، یہِ چھُ وہاب صٲب پانہٕ لیکھان، دیوانِ وہابس منٛز، سُلطٲنی منٛز لیکھان۔ یُتُے یوت نہٕ کینٛہہ، یوٗتاہ گوٚو أمِس مہربٲنی، دَپان چھُ وہاب صٲب، مےٚ ہسا چھُ حضرت پیٖر رحمتہ اللہ علیہ فرماوان، وہابا، ژٕ لیکھ سا میون نسب نامہٕ۔ مگر مےٚ دوٚپمَس، مےٚ نہ حظ چھے نہٕ پتہ کینٛہہ۔ أمۍ فرموو اورٕ واپس، ہے، بہٕ وَنَے، ژٕ لیکھ۔ بہٕ ہسا گوس پتہٕ یہِ لیکھنہٕ خٲطرٕ تیار۔ تہٕ یہِ اوس قلم کار زبردست، یعنی یہِ اوس فارسیَس پٮ۪ٹھ اوس أمِس زیادٕ دسترس۔ کٲشُر گٔیاو ٲستھٕے، أمِس اوس واریاہَن پٮ۪ٹھ دسترس۔ کیٛازِ یہِ چھُ سُہ جانور خۄدایَن کوٚرمُت اوسمُت پٲدٕ۔ یہِ چھُ، مٲنۍ تو تُہۍ، ییٚتہِ سٲنِس یَتھ ایریاہَس منٛز، یَتھ چھِ أسۍ وَنان سٔنۍ وور۔ یہِ چھُ اوسمُت محلاتُک ٹھیکہٕ دَر۔ محلات وَنان چھِ کَتھ؟ یہِ چھُ دٔریاو گوٚو، یَتھ منٛز گٲرۍ چھِ یِوان۔ گٲرۍ چھِ یِوان، تَتھ منٛز چھِ یِوان کٲشِر پٲٹھۍ نَدٕرۍ چھِ یِوان، تَتھ منٛز چھِ گاسہٕ چرٲے یِوان، تَتھ منٛز چھُ آب، چھُنہ مثلاً، اَتھ ٲسۍ آسان گٲرۍ۔ تیٚلہِ اوس نہٕ خٲلی لوٗکَن غذا وغذا، نہ، غذا اوس نہٕ خاص کینٛہہ۔ پَتہٕ ٲسۍ یِمَے گٲرۍ پھٔلۍ وٲرۍ پھٔلۍ کھٮ۪وان۔ أمۍ دوٚپ، أمی ووٚن، دوٚپنَکھ، خلقہٕ وٕچھِو تُہۍ، اَمہِ یِم کیٛازِ ییٚلہِ لوٗکَن سختی ٲس، أمۍ دوٚپ، وٕچھِو، ییٚلہِ یِم چھِ ؤصیت چھِ یَپٲرۍ چھُنہ وَنان، بہٕ چھِ ؤصیت، مٲلۍ سٕنٛز ؤصیت چھِ، تَوَے چھُس کَتھ کَران۔ یہِ چھِ وَنان ؤصیت، یی چھُ۔ تَس چھِ پوٗرٕ پَتہ ٲسمٕژ۔ تہٕ تٔمِس چھِ یِمَے لامہٕ وَنان تہٕ سُہ چھُنہٕ غلط۔ حضرت بنو أتھۍ اَندَر کٔر کٲم، ییٚمہِ ساتہٕ اور ؤتھۍ محلات وٲلۍ، یِم زَن حٲکِم چھِ۔ حٲکِمو رٔٹۍ نفر زٕ ژور، لوٗکھ ٲسۍ سٲری، مگر یِمو ژور نفر۔ دوٚپُکھ، ہے، ؤنِو سا یارو، تۄہہِ چھُو وَنُن، تۄہہِ کٔمۍ ووٚننو؟ یِمو دوٚپُکھ، اَسہِ ووٚن وہاب پَرٮ۪ن رحمتہ اللہ علیہ۔ دوٚپُن، وٕچھِو سا، کھیٚیِو سا گٲڑۍ۔ وہاب پَرٮ۪س گوٚو مُقدِم، سرکار والا گوٚو أمِس مُقدِم اَتھ پٮ۪ٹھ، ژےٚ کیٛاہ سا کوٚرُتھ لوٗٹھ اَتھ؟ وہاب پَرِ چھُ کران کٲم، أمِس گوٚو مُقدِم، مگر شہر ٲس، عدالت ٲس شہرس منٛز۔ ییٚلہِ أمِس تٲریٖخ ووت، چِٹھۍ وٲژ، وغٲرٕ ووت، یہِ گوٚو تٲریٖخس حٲضِر۔ یہِ چھُ گُزاران اَتہِ تٲریٖخ، مگر یہِ چھُ گژھان، کھسان سیوٚدُے حضرت بادشاہس نِش، حضرت سلطان عارفیٖن رحمتہ اللہ علیہ، تہٕ أمِس چھُ پنٕنۍ حال ونان، ہے، مےٚ کریٛاو یِتھ پٲٹھۍ، یہِ گوٚو یِتھ پٲٹھۍ، یِمو کوٚر مےٚ یِتھ پٲٹھۍ۔ بہرحال، یہِ ووت اورٕ، دوٚیِم تٲریٖخ، ترٛیٚیِم تٲریٖخ آو أمِس، نتیٖجہٕ درٛاو أمِس گٔے پیشی کھڑا۔ وۄنۍ چھُ یہِ ہورٕ کَنہِ چھُ نٲیِب وغٲرہ، یِم نہ نٲیِب چھِ وَنان تَس، یُس یِمَن اَتھ چھُ آسان، یِتھ پٲٹھۍ تحصیلدار چھُ آسان، یِتھَے پٲٹھۍ چھُ آسان اَتھ محلاتَس تہِ۔ زٕ کامہِ اوس سُہ کَران، جنٛگل ٹھیکہٕ دَر تہِ اوس، جنٛگل ٹھیکہٕ دَر اوس۔ یہِ چھُ مےٚ مٲلۍ جنتیَن ووٚنمُت، تَس سۭتۍ اوس رحمان دارٮ۪ل تہِ، شہرُک رحمان دارٮ۪ل، ییٚمۍ سٕنٛز راتھ کَتھ ٲس چَلان۔ سُہ تہِ اوس ٹھیکہٕ دٔری تہِ کران تہٕ یہِ تہِ اوس، گٮ۪وُن تہِ اوس تٔمۍ لیوٗکھمُت۔ بہرحال، أمِس حظ گٔے کٲم، یُتھُے یہِ کھوٚت، وہاب چھُ لیکھان پانَے، رحمتہ اللہ علیہ، یہِ چھُ لیکھان۔ تہٕ یہِ چھُنہٕ ژوٗرِ سایہِ کینٛہہ۔ یہِ چھُ وَنان، ییٚلہِ ہسا بہٕ اور ووتُس، تَس اوس ہمیشہِ ہے پھٮ۪رن ہن آسان لٲگِتھ، تَنہِ دار پھٮ۪رن ہن لٲگِتھ۔ یُتھُے أمۍ وُچھ ہورٕ مُدٕے، أمۍ وُچھ مُدٕے، مُدٕیَس کٔر أمۍ کٲم، ہورٕ گوٚو وہاب سرکارِ والا۔ سرکار وہاب، سرکار وہاب۔ وہاب صٲب آو یور، یور چھُ، ہورٕ چھُ نٲیِب۔ مگر پکان پکان کوٚر وہاب صٲبن یہِ یِتھ کٔنۍ نٲیِبس۔ یعنی مٲنۍ تو تُہۍ، یہِ مُشُو ہووُن ییٚمِس بیٚیہِ مٔنٛزۍ۔ یِتھ پٲٹھۍ ہووُن نا مُشُو۔ ہورٕ آو نٲیِب، أمۍ کوٚر، ہے، جج چھُ وٕچھان۔ ججن کٔر وہاب پرے حاجنی بری، نٲیِب حوالات۔ مُقدِم گوٚو خٲرج۔ لیکھان وہاب صٲب دَپان، پَتہٕ کھوٚتُس نہٕ زانٛہہ بَچھ بَرٕنۍ ہیوٚر، طاقت اوٚنُم نہٕ۔ نہ، نہ۔ یعنی ٹوٹلی کھوٚتُس نہٕ زانٛہہ۔ کیٛازِ مےٚ نا آو، مےٚ اوس یہِ گاشا خۄدایَن دیُتمُت، اَتہِ اوس مےٚ صرف نوٗرٕے نوٗر بوزان، بہٕ کیٛاہ گژھٕ ہا؟ بہٕ کوٚت پَکہٕ ہا چَپٕلۍ ہٮ۪تھ؟ بہٕ کوٚت کَرٕ ہا؟ بہٕ اوسُس بَچھ بَرٕ نِش پَتہٕ، بیٚیہِ چھُنہٕ زانٛہہ کھوٚتمُت تَتہِ پٮ۪ٹھ، چھُنہٕ لیوٗکھمُت أمۍ، زانٛہہ کھوٚتُس نہٕ پَتہٕ۔ البتہ بَچھ بَرٕ نِش اوسُس بَس۔ یہِ چھُ وہاب صٲب پانہٕ لیکھان۔ یہِ چھُ یَپٲرۍ کِنۍ چھِ مےٚ ؤسِتھ، چھَم نا ؤسِتھ۔ پَتہٕ چھُ أمِس گُدریٛامُت، کیٛازِ یہِ گٔے کرامات۔ ٲدۍ اوسَے ژےٚ بہٕ وَنان، قضا آسہِ غٲلِب، بندوٗقُک آسہِ ہیٖتھ، کران ماچھ أکسٕے تہٕ مَران آسان 60۔ یا یہِ چھِ یہِ وَنان أکِس جایہِ، بُتھِس تھۄکہٕ تہذیٖب لَتَن، یِوان بَنَن لانٛژھ۔ نعمت کھٮ۪تھ ژےٚ گۄبَن تہٕ مَتَن۔ اَناسیٖری روزنَکھ نہٕ۔ کتھن ہا گٔیم ہانٛس۔ کۭتیاہ وُتھۍ تہٕ کۭتیاہ وۄتھن، سۄ حظ چھِ زہرٕچ پرٛاژ۔ سیاہ بمبر شیٖن زن چھتن، کتھن گٔیم ہانٛس۔ یہِ کتھن ہانٛس گٔے، اوٚر کوٚرُتھ، اوٚرُے وننے۔ کھوٚر کوٚرُتھ، کھوٚرُے وَننَے۔ یہِ چھُ تَوَے وَنان یہِ۔ مَرُن بوز۔ چھِ ییٚتہِ روزُن دۄہَن تہٕ رٮ۪تَن۔ مَرُن ہر بودوار، مَرُن ساسَن لَچھَن تہٕ ہَتَن۔ کَتھ نہ گٔیَم ہانٛس۔ أمِس چھُ گُدریٛامُت، ییٚلہِ أمِس گُدریٛاو نا، یہِ گُدرُن چھُ أمۍ ووٚنمُت، پَتہٕ مثلاً أکیٛاہ یِہوٚے چھُ بٲیِس بوے بدخواہ، پرٛژھان نہٕ اَکھ أکِس زانٛہہ، گژھان چھُکھ ژھایہِ ہُنٛد پرٛاہ، اَپُز سورُے یہِ کرتوٗت۔ آز چھا گژھان یی؟ بوے تہٕ بوے چھُ سَن تھاوان گٔنٛڈِتھ، پَتہٕ ہیٚلہِ کِنہٕ بوے چھا موٗدمُت۔ آز چھُنہٕ بھایی چارہ، یہِ چھُ تٔمۍ تَمہِ ساتہٕ تھوٚومُت ؤنِتھ۔ مگر دوٚپُن، کٕنٕک ہٲیِتھ کٕنان جاو، کٕنٕک ہٲیِتھ کٕنان جاو، مٔکٕرۍ چربَس وَنان گٮ۪و۔ مگر دِلَس سۭتۍ چھَکھ نہٕ یہِ زٮ۪و۔ ییٚلہِ دِلَس سۭتۍ زٮ۪و گوٚو، گوٚو مُسلمان، گوٚو پَکہٕ مُسلمان۔ دِلَس سۭتۍ چھَکھ نہٕ زٮ۪و، اَپُز سورُے کرتوٗت۔ دغا تہٕ دھونکہٕ بٲزی، فریب بیٚیہِ جعل سٲزی، زبان تیزی درٲزی۔ پننِس کلامس دِوان تُلُنی۔ ہے، درس نہ درس دِوان، تَلہٕ آسان فاقے۔ زبان تیزی درٲزی، اَپُز سورُے کرتوٗت۔ ستن بٲژن 70 کار، فقیٖرس پٮ۪ٹھ چھِ بیزار، کران تس لوٗر ہٮ۪تھ لار، اَپُز سورُے کرتوٗت۔ چھُ وہاب صٲبٕے وَنان پانہٕ، أمِس چھُ گُدریومُت یہِ۔ مگر یِہوٚے چھُ وَنان، تھوو تھمنو یختیارو، ہٲے تھم سۄنہٕ کوہ، سۄن گوٚمُت سنگہِ کھارو تہٕ لۄکچارو لو۔ ہتا بٲے ہا کٔرتھم بٲے گارو لۄکچارو لو۔ بے وسا بے اعتبارو چھُ۔ یَوٕ وٕچھمَکھ ییٚمہِ یارو، اوسُس بہٕ راتھ کران شُپین کِس سۭتۍ یہِ کَتھ، سُہ چھُ تِہِنٛدی کِنۍ ییٚمہِ یارٕ یِوان۔ ییٚلہِ أمِس مےٚ ووٚن نا یہِ، یَوٕ ہا وٕچھمَکھ ییٚمہِ یارو یِرٕ والان کوہ۔ آز حظ چھِ یہِ وۄتھان غُبارو، گرد چھےٚ وۄتھان۔ تٔمۍ ووٚن مےٚ، دوٚپُن، ہے، تَتھ حظ چھِ منٛزٕ وۄتھان گرد۔ منٛزٕ حظ چھُ یِوان تیُتھ، سُہ حظ چھُ فن ترٛاوان کٔرِتھ۔ یہِ چھُ وہاب صٲب لیکھان۔ گگرِ بَلٲے اَمہِ بَڑِ ڈَلَے مٔنٛزۍ۔ ہاں، نیرِ سٲلَس وَلَے مٲر مٔنٛزۍ۔ یہِ گوٚو أمۍ سُنٛد یہِ زیادٕ پَہَن۔ یا یہِ چھُ وَنان، شالمٲر باغَس پھیر پوشہٕ نوٗلو۔ نیر، نیر ژیر ما گٔے پوشہٕ نوٗلو۔ آیہِ وہاب بیتاب زول تہٕ نارٕ۔ آیہِ وہاب بیتاب زول تہٕ نارٕ۔ زٲلۍ زٲلۍ وُنہِ سیر گوکھ نہ پوشہٕ نوٗلو۔ ہے، بہٕ مور تہٕ بہٕ ختمٕے ژھُنتَس کٔرِتھ۔ ہے، بہٕ حظ زول تَس۔ ژٕ گوکھ نہ وُنہِ سیر۔ نیر، نیر، ژیر ما گٔے پوشہٕ نوٗل، شالہٕ مٲر باغَس پھیر پوشہٕ۔ یِمَن نسیٖمہٕ بونہِ تام چھِ یِم أنۍمٕژ بِچٲرۍ۔ أمِس چھُ گُدریومُت۔ گُدرِتھ پَتہٕ کیٛاہ؟ چَکھ تہِ ٲسۍ أمِس۔ یعنی چَکھ تہِ ٲسۍ أمِس، بٔڑۍ بارٕ چَکھ۔ یہِ کم سے کم آسَن أمۍ سٕنٛدٮ۪ن چَکَن پٮ۪ٹھ وٕنکیٚنَس 5-10 ساس لُکھ بَتہٕ کھٮ۪وان، یِم أمِس چَکھ ٲسۍ۔ مگر أمۍ ووٚن بِچارَن، کران چھُکھ اَتھ زٔمیٖنَس پٮ۪ٹھ مٲلکی، وایان وَوان کۭتیٛاہ تھٔکی۔ أکۍ دیُتُس وُب، بیٚکۍ دیُتُس دال۔ ہے، یہِ چھے زندگی خواب و خیال۔ کیٛاہ چھِ وَنان؟ ہے، یہِ چھے خواب۔ ژٕ کَتھ چھُکھ اَتھ زٔمیٖنَس مٲلکی کران؟ یِہوٚے چھُ وَنان وہاب صٲب۔ أمۍ چھُ تھوٚومُت یَس نِش، وۄنۍ گوٚو اَکھ کَتھ۔ واتنہِ یار، بہٕ کیٛازِ چھُس وَنان، بہٕ چھُس نہٕ گژھان یَتھ، کیٛازِ أمۍ سُنٛد کم سے کم گوٚژھ، ییٚتہِ چھِ واریاہ وٕنکیٚس، حالانکہِ ییٚتہِ چھِ کلچر اکیڈمی، ییٚتہِ چھُ حلقے ادب چلان سٲنِس گامَس منٛز، مگر اسد صٲبٕنۍ کتھا چھَنہٕ گژھان، وہاب صٲبٕنۍ کتھا چھَنہٕ تیٖژ پکان کینٛہہ، چھِنہ مثلاً۔ یِمن چھُ حق بنان، یِتھ پٲٹھۍ پروفیسر حاجنی جنتی یس رحمتہ اللہ علیہ چھُس بہٕ تٔمِس پران، کیٛازِ سُہ اوس، پروفیسر حاجنی اوس، سُہ اوس پٔزیوٗل، دیانت دار، تہٕ تٔمۍ چھُ یہِ وہاب صٲب ییٚلہِ تٔمۍ ہیوٚک پکنٲیِتھ، وٕنکیٚنُک چھُنہٕ أمِس پکناوان۔ سہل کتھ چھَنہٕ، الفہِ پٮ۪ٹھ وے یَس تام 6666 کلام چھِ گیٚومٕتۍ۔ 6666 کلام، 6666 چھِ آیے کریم۔ کیٛاہ یوٗت أمِس چھُ کٔثیٖر الملک لیکھان، یہِ ہسا یوٗت چھُ یہِ، تیوٗت چھُنہٕ گیومُت کٲنٛسہِ۔ وٕچھُن چھُنہ، بیٚیہِ چھُ پتہٕ پکناوُن۔ کیٛازِ اکھ ہا بنیٛاو مثلاً، وۄنۍ چھِ آز لوٗکھ کیٛاہ، مثلاً ییٚتہِ چھِ حٲجنس منٛز تِم سٲلِک، مولوی صدیق اللہ جنتی، مولوی احمد اللہ، مولوی محمد امیٖن، مولوی مہدٕ صٲب، مٔتۍ چھان، مطلب، یِم چھِ مےٚ سٲری لیٖکھمٕتۍ کِتابَن منٛز۔ یا یِمو چھِنہٕ لیٖکھمٕتۍ کُنہِ جایہِ، مگر مےٚ أنۍ یِم سٲری۔ مہدِ صوٗفۍ اوس ییٚتہِ، مثلاً، وٕچھُن چھُ نبِر میٖر اوس، مانا ہوا، سُہ گوٚو نبِر میٖر، سُہ جانوَر، تٔمۍ سُنٛد نیٚچوٗ چھُ وَنان، یہِ چھُ تٔمۍ سُنٛد نیٚچوٗ وَنان۔ مےٚ ہسا اوس دانٛد، بہٕ اوسُس دانٛدَن، تیٚلہِ ٲسۍ دَپان دانٛد وایان، دانٛد زٔمیٖن وایان اَلہٕ بانیو سۭتۍ۔ ٲسۍ نا یِم دانٛد آسان۔ مےٚ ہسا ترٛٲے گاسہٕ کھٮ۪نہِ یِم دانٛد، پانہٕ آیہِ گَرٕ، دانٛد آو نہٕ کینٛہہ۔ یہِ چھُ نبِر میٖرُن، یعنی یُس بہٕ نبِر میٖر، مےٚ چھُنہٕ تٔمِس سۭتۍ رِشتہٕ وِشتہٕ کینٛہہ، مگر مےٚ چھُ تٔمۍ سُنٛد اَکھ لٔڑکہٕ اَکھ، سُہ چھُ لیکھان کران وغٲرٕ، مگر زبردست، سُہ تہِ چھُ أتھۍ منٛز، لَیہِ منٛزٕے۔ مگر مےٚ نِش، میون چھُ، مثلاً، مُتٲثِر زبردست۔ پَتہٕ چھُ أمۍ سُنٛد مول گژھان یہِ ژھانٛڈنہٕ خٲطرٕ، 10، 12 بجے، مان 11 بجے تام چھُ ژھانٛڈان، وۄنۍ نرسٔری منٛز تہٕ بہرحال أمۍ وُچھ دانٛد۔ داند ییٚلہِ وٕچھُن أکِس بنٛڈس، تتھ چھِ ونان أسۍ بٔرۍ بل۔ تتھ چھِ ونان، یِم مثلاً چھِ بٔرۍ بل ونان، یِمن چھِ پتہ بٔرۍ بل۔ یِم اتہِ وٲتۍ، أمِس گوٚو نفرا اکھ پٲدٕ، دوٚپنس، "ہے، لوٚتُے کر۔" أمۍ کوٚر لوٚتُے تہٕ أمۍ کٔر کٲم، یُس یہِ نفر گوٚو نا، أمۍ تُل یہِ حظ یہِ داند تہِ تہٕ بیٚیہِ تُلُن کُس؟ یہِ چھُ یہِ، مثلاً وٕچھ کیٛاہ چھُ۔ أمۍ تُل داند تہِ بیٚیہِ تُلُن یہِ، أمِس ٲسۍ ونان اَمہٕ میٖر۔ یہِ تہِ تُل أمۍ گُرِس پٮ۪ٹھ۔ تُلُن تہٕ ترٛووُن گرٕ نِش وٲتِتھ نزدیٖک کۄلہِ پٮ۪ٹھ۔ تہٕ دوٚپنَس، "ہے وَس۔" ووٚتھ ترٛووُن یہِ داند تہٕ یہِ ترٛوونَس۔ مگر یُتھُے یہِ درٛاو، دوٚپُن، "درٛاکھا؟" دوٚپنَس، "اَدٕ کَتھا وَنان؟" دوٚپنَس، "کیٛاہ حظ؟ ژٕ کُس چھُکھ؟" دوٚپنَس، "ہے بوز کَتھ، بہٕ کُس چھُس؟ نبیٖر صٲبَس ہا ؤنۍ زِ، نبیٖر صٲبَس ؤنۍ زِ، نبیٖر صٲبَس۔" دوٚپنَس، "کیٛاہ وَنَس؟" دوٚپنَس، "دٔپۍزٮ۪س، بٔرۍ بَلٕکۍ رمضان بَٹَن سوزنَے سلام۔ بٔرۍ بَلٕکۍ رمضان بَٹَن سوزنَے سلام۔" تہٕ سُے تٔمی اوٚن نہٕ یہِ داند وانٛد۔ پَتہٕ سُہ مٲلِس وَنان، دوٚپُس، "ہے، یہِ ہا چھُ رمضان بَٹ، مطلب، ہا، یہِ تصرُف اوسمُت۔" سُہ چھُ واقعی، تَتھ چھُنہٕ بَنان، دَپان، آز چھِ کیٛاہ ژھانٛڈان، پرٛٲنۍ پٮ۪ٹھ وَنان۔ دوٚپنَس، "بہٕ ہسا چھُس بٔرۍ بَلُک رمضان بَٹ، یا دِم ژھاوُل، نَتہٕ دِم کَٹھ۔" تَمہِ وَرٲے اوس نہٕ نیران۔ اچھا، گوٚو تَمہِ وِزِ پیوٚو، یوٚتام نہٕ ہُمِس روٗحنیت ٲس۔ داند کِتھ پٲٹھۍ تُل تٔمۍ؟ اَمہٕ چھُ گواہ، ییٚمۍ سُنٛد نیٚچوٗ دَپان، "ہے یارٕ، ییٚتہِ تُلُن۔" بیٚیہِ ووٚن نہٕ مٲلِس، "ؤنۍ زِ سلام۔" چھِنہ سٲلِک چھِنہ خۄدایَن کٔرمٕتۍ پٲدٕ۔ یِتھَے پٲٹھۍ چھُ، بہٕ وَنَے ژےٚ، وہاب صٲب نِش یُس ذِکِر، یہِ مۄکلہِ نہٕ اگر أسۍ ژورَن دۄہَن تہِ کَتھ کَرو، پانٛژَن دۄہَن تہِ کَتھ کَرو۔ خاص کر مےٚ چھِ أمۍ سٕنٛز اَکھ چھَم ؤصیت، زیادٕ چھِ مےٚ ؤصیتٕے أمۍ سٕنٛز، کیٛازِ مےٚ چھُنہٕ سُہ دور چھُنہٕ کینٛہہ، مےٚ تَمہِ ساتہٕ اوس میون مٲلۍ سُنٛد دور۔ مثلاً، سُے اوس مےٚ کَران ؤصیت، ہُہ کُہُنٛد، ہُہ کیٛاہ گوٚو، یہِ کُس درٛاو، مثلاً۔ تہٕ سُے ؤصیت چھُ بہٕ وٕنکیٚس کہِ پنٛنِس کُنبَس چھَنہٕ پَتہٕے أسۍ کٕہٕنٛدۍ۔ یعنی سٲنِس کُنبَس چھَنہٕ پَتہ، یِم پٔرۍمٕتۍ لیکھمٕتۍ واریاہ، یِم چھِ وَنان مےٚ أسۍ کٕہٕنٛدۍ۔ اَکھ وَنان چھِ، اَکھ پِتُر بوے وَنان أسۍ کٕہٕنٛدۍ، بیٛاکھ دَپان أسۍ کٕہٕنٛدۍ۔ بہٕ چھُس تِمَن وَنان، مگر مےٚ چھِ ؤصیت۔ مےٚ چھِ پروفیسر حاجنیَس پٮ۪ٹھ کِتاب لیٖچھمٕژ، تَتھ چھُ لیٖکھِتھ پٮ۪ٹھ کَنۍ ؤصیت۔ یُس پروفیسر حاجنی چھُ، پروفیسر حاجنی چھُنہ، سُہ اوس نہٕ زٔمیٖن دُنیاہَس منٛز کُنہِ جایہِ۔ تٔمۍ سُنٛد مول اوس نہ، تَس اوس اَکھ کوٗر۔ پَتہٕ اوس تٔمِس بُڈِبَب، تَس اوس ناو رحمان پَرے، حاجی رحمان پَرے۔ پَتہٕ رحمان پَرے اوس وانَس۔ وہاب پَرے کھوٚت، یہِ چھُ مےٚ اَمہِ موٗجوٗب وَنُن کہِ أمۍ سٕنٛز روٗحٲنیت چھےٚ کیٛاہ؟ یہِ چھُنہٕ کٲنٛسہِ لیوٗکھمُت، یہِ چھِ مےٚ ؤصیت۔ یِمو کٔر کٲم، رحمان پَرٮ۪ن دوٚپ أمِس، "ہے پَرے صٲب، چایا چٮ۪مو۔" صُبحٲے اوس یہِ درٛامُت دورَس، اَتہِ دوٚپُس، "ہے نہ، چاے چھےٚ چیٚنۍ۔" وہاب صٲبَن ووٚنُس، "آ، چٮ۪مو۔" کھٔتۍ یِم چیٚیہِ چاے۔ مگر أمۍ سُنٛد نیٚچوٗ آو یہِ نیٚبٕرۍ پَرِ، آو یہِ چاے ہٮ۪تھ۔ یُتھُے یہِ چاے ہٮ۪تھ آو، یہِ لوٚگ یِمَن چاے پھِرنہِ۔ چاے پھِرِتھ کٔرٕن کٲم، وہاب صٲبَن تُل، تیٚلہِ ٲسۍ بٔڑۍ پیالہٕ آسان، ژۄچہِ پیالہٕ آسان، دوٚپُس، "ہے نہ بہٕ کھیوٚو یہِ۔" رحمان پَرٮ۪ن ووٚنُس، دوٚپُس، "ہے، اَمہِ سۭتۍ کیٛاہ بَنہِ؟" ووٚننَس، سُہ اوس چالاک، اَمہِ سۭتۍ دوٚپُس، "ہتا کیٛاہ گژھِ؟ چون ناو تہِ روزِ زِندٕ، میون تہِ روزِ زِندٕ۔" یعنی اَمہِ ساتہٕ یُس یہِ نیٚبٕرۍ پَرے أمۍ سُنٛد مول اوس، أمِس ٲسۍ گٔمٕتۍ 3 رٮ۪تھ تہٕ پروفیسر حاجنی زاو۔ پَتہٕ کوٚر أمِس بُڈِبَبَن ناو محی الدیٖن۔ تِم ٲسۍ 23ہِم کَران ہمیشہِ۔ مثلاً 11ہِم تہِ ٲسۍ کَران تِم۔ پَتہٕ کوٚر تٔمِس ناو محی الدیٖن۔ اچھا، پَتہٕ گوٚو یہِ دور، أمِس آو ذہن، یعنی یہِ ڈبل MA، یُس عربی آو اورٕ نیٚبرٕ۔ پَتہٕ بَنیو تَمی ساتہٕ یہِ پروفیسر۔ أمِس آو پَتہٕ ایڈیا، ہُہ چھُنہ ہُمۍ وہاب صٲبَن فرمومُت کیٛاہ، چون ناو تہِ روزِ زِندٕ، میون ناو۔ پَتہٕ اوٚن یہِ پروفیسر حاجنی، کوٚر وہاب صٲب تہِ زِندٕ۔ رحمان پَرے تہِ روٗد زِندٕ۔ یہِ چھِ أمۍ سٕنٛزے یِم کرامٲژ۔ تِم چھِ کرامٲژ أمۍ سٕنٛز، أمِس چھُنہٕ بہا کینٛہہ۔ کیٛازِ مےٚ چھِ پَتہ أمۍ سٕنٛز، کیٛازِ مےٚ چھِ مٲلۍ سٲرٕے ؤصیت أمِس گٔمٕژ حصہ کٔرِتھ۔ یہِ چھُ، مطلب، أمِس چھِ وٕنکیٚس توٚمُل ترٛاوان مَچہِ مٔٹ چھِ تَتھ۔ أمِس چھِ پیٖٹ، أمِس چھِ رۄپیہِ ترٛاوان کَلَس۔ وۄنۍ چھُ یَتھ ماحولہ بدل، وٕنکیٚنَس بہٕ کھٮ۪مہٕ سورُے، مگر ہُہ مانہٕ نہٕ کینٛہہ۔ اَتے نیرِ کینٛہہ نقدٕ وٕچھن سُہ مگر تہٕ ماجہِ لٔج آے لَگہِ مکان۔ مقبر چھُنہٕ تٔمِس، یعنی روزٕ ہیوٚک نہٕ بَنٲیِتھ۔ چھُنہ مثلاً روزٕ، تَتھ گوٚژھ آسُن روزٕ۔ یہِ چھُ کٕہٕنٛز ذِمہٕ وٲری؟ یہِ چھِ کلچرل اکیڈمی ہٕنٛز زیادٕ ذِمہٕ وٲری۔ چھُنہ مثلاً، مگر البتہٕ اوس آسن صٲب جنت ٲسنَس، آسن صٲب اوس اَتھ کَران تُش تاش۔ بیٚیہِ اوس پروفیسر حاجنیَن کوٚرمُت، یہِ کینٛژھا تٔمۍ کوٚرمُت، یہِ چھُ پروفیسر حاجنیَن کوٚرمُت۔ کیٛاہ اگر قٕسمت آسہِ وٕچھو نہ، تہٕ بہٕ ہاوَے سُہ۔ تہٕ سُہ چھُ پوٚز خۄداے سُنٛد چھُ یہِ، ییٚمہِ ساتہٕ تٔمِس مقبرٕ شریٖف شورُکھ نہ، تَمہِ ساتہٕ اوس اَکُے نفر تَتہِ سِول، بیٚیہِ ٲسۍ دٔسِل زٕ۔ ییٚلہِ کھوجُکھ نہ یہِ قبر، اَتہِ اوس سر ثبوٗت یہِ وہاب صٲب۔ وۄنۍ دٔسِلو وُچھ، مگر کوٚر خاموش۔ یُس یہِ نفر بیٛاکھ اوس، محد رحمان جنُن، سُہ موٗد، تَس پیوٚو پَتہٕ اوٚن۔ تٔمۍ ووٚن نہ، پَتہٕ ووٚن پروفیسر صٲبَن، دوٚپُن، "ہے، کیٛاہ گوٚو؟" مَتیٛاو، سُہ اوس خۄددار نفر۔ دوٚپُن، "ہے، تۄہہِ کیٛاہ اوس ووٚنوٕ نہٕ مےٚ؟ مےٚ چھُ سورُے میٖڈیا اَنان یور۔" یِمو کوٚر پَتہٕ دٔستی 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 سُہ لَبٕے بنٛد۔ گوٚو، سُہ چھُ مٲلِک موجوٗد۔ وۄنۍ چھُ وَنان خلق کٲشِر پٲٹھۍ کینٛہہ، ہُہ دٔلیٖل۔ تٔمۍ چھا کم کارنامہٕ کٔرمٕتۍ، تٔمۍ چھا کم لوٗکھ بچٲومٕتۍ۔ بیٚیہِ چھُ سُہ وٕنکیٚنَس تہِ، مثلاً، وہاب بابو، کرٛٮ۪کھ چھِس دِوان خلق وہاب بابو۔ مٔرِتھ چھُ مرتبہٕ، یہِ چھُ پَتہٕ بَنان مٔرِتھ مرتبہٕ۔ ییٚلہِ آسہِ کٲنٛسہِ سوٚرمُت، تیٚلہِ چھُس مٔرِتھ مرتبہٕ بَنان۔ باقٕے نَتہٕ چھِنہٕ اَڑٮ۪ن پرٛژھان۔ یہِ چھِ وہاب صٲبٕنۍ ڈِٹیل۔ ڈِٹیل چھِ أمۍ سٕنٛز مےٚ زَرٕ زَرٕ کٲشِر پٲٹھۍ مٲلۍ جنتیَن سورُے ووٚنمُت۔ البتہ مےٚ اوس یاداش تہٕ وُنہِ تہِ چھُم شُکُر خۄدایَس کُن، وُنہِ تہِ چھُ مےٚ یاداش۔ مٔشِتھ چھُم نہٕ گژھان، کیٛازِ أمۍ کٲنٛسہِ مُتعلِق تہِ اگر مےٚ آسہِ بوٗزمُت تہٕ بہٕ چھُس ہٮ۪کان کَتھ کٔرِتھ۔ ٹھیٖک۔ آ، یہِ چھُ مسلہٕ۔ مےٚ زَن پرٛژھ بدلَس کَتھ، پَتہٕ آسٮ۪م بوٗزمُت، کیٛازِ بہٕ چھُس لیکھان، بہٕ چھُس نہٕ وَنان مےٚ چھِ پَتہ، مےٚ چھُ کینٛہہ کِتابہِ پرٛوفیسر لیوٚکھمُت، یہِ چھُنہٕ کٲنٛسہِ لیوٚکھمُت، مےٚ چھُ پٮ۪ٹھ کَنۍ لیوٚکھمُت وصیحت۔ گۄڈٕ لیٚچھمٕژ وصیت، پَتہٕ لیٚچھِم کِتاب۔ کیٛازِ مےٚ دوٚپ، أمِس پٮ۪ٹھ کیٛازِ لیکھو نہٕ؟ یِتھِس نفرَس پٮ۪ٹھ کیٛازِ لیکھو نہٕ؟ زٕ نفر چھِ أسۍ لیکھان أمِس پٮ۪ٹھ۔ اَکھ چھُ، سُہ چھُ سوٚدُرکوٗٹ روزان، مگر سُہ چھُ بوٚڑ وارٕ، تٔمِس اوسمُت شاگردٕ، تہٕ سُہ تہِ چھُ لیکھان۔ بیٚیہِ چھُ پَتہٕ سُہ مےٚ وٕچھان، "واے صٲب، یہِ راز چون مےٚ کِہیٖنۍ نہٕ۔ مےٚ وَن تہٕ، ژٕ کیٛاہ، مےٚ دوٚپمَس، کیٛاہ کَتھ؟ مےٚ چھے وصیت، بیٚیہِ نہٕ۔" تہٕ وۄنۍ البتہٕ اِنسان، یہِ چھُ پانَے نَنان، یہِ کَتھ کُن چھُ، یہِ چھُ پانَے نَنان۔ مثلاً، ژٕ اَکھ مےٚ سۭتۍ ہم کلام گوٚوکھ، ژٕ چھُکھ وٕچھان، ییٚلہِ مےٚ آسہِ نہ حظ، اَصلی کَتھ چھےٚ یہِ، ییٚلہِ مےٚ پانَس پٮ۪ٹھ آسہِ یہِ قونوٗنی قۄدرت تہٕ قونوٗنی رسوٗلِ خۄداے صلی اللہ علیہ وسلم یعنی پانَس پٮ۪ٹھ عٲیِد کوٚرمُت، تیٚلہِ گوٚو نہٕ تَس واز خانَس کٕہٕنۍ وَنَن وول، "ہے، ژھۄپہٕ کر سا، یا ژیر سا گوٚو۔" ییٚمۍ نہٕ کوٚرمُت آسہِ، سُہ چھُ وۄتھان تبلیٖغ کرنہِ، منٛزٕ چھُ وۄتھان نفر، "ہے، ژیر حظ گوٚو، ہے، بس، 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 ژیر، پتہٕ بیٚکہِ دۄہ کر حظ بیٚیہِ بیان کینٛہہ۔" گوٚو، تٔمۍ چھُنہٕ پانہٕ سوٚرمُت، ییٚمۍ سوٚرمُت آسہِ، یعنی مےٚ ییٚتٮ۪تھ بہٕ گژھٕ، کانٛہہ چھُنہٕ مےٚ ترٛاوان یَلہٕ کینٛہہ۔ سٲری دَپان، "نہ، مَزٕ آو، کیٛاہ زبر۔" کانٛہہ چھُنہ وَنان، "ہے، بیٚہکھ نہ ژٕ،" وغٲرٕ۔ مگر مےٚ چھِ یہِ پَتہ، یہِ کیٛاہ وجہ چھُ۔ کیٛاہ وَنَے بہٕ ژےٚ، بیٚیہِ کیٛاہ، بیٚیہِ کیٛاہ، بیٚیہِ کیٛاہ، چھُنہ مسلہٕ۔ پرٛٮ۪تھ کانٛہہ چھُ کَران قدرٕے، مگر یَتھ گژھِ آسُن مٔدریر، میچھر گژھِ آسُن۔ ییٚلہِ ییٚتہِ آسہِ نہ میچھر، تیٚلہِ نیرِ یہِ مےٚ۔ نۄمے زٕ گٔے نہ، نۄم زٕ گٔے فِٹ، بس، مۄکلیو قٕصہٕ۔ وہاب صٲبُن چھا دۄہ کانٛہہ یِوان مناونہٕ؟ وہاب صٲبُن، عُرس مُبارک۔ اے، وۄرثہِ مُبارک حظ، باضٲبطہٕ حظ، اَصٕل پٲٹھۍ یومِ وہابہ یِوان چھُ مناونہٕ۔ یہِ کر چھُ یِوان مناونہٕ؟ یہِ چھُنہٕ مےٚ یاد کُس دۄہ چھُ، مگر تَتھ دۄہَس پٮ۪ٹھ چھُس بہٕ گژھان۔ بہٕ وَنَے پوٚز خۄداے سُنٛد، پرٛوفیسر صٲبُن دۄہ آسہِ، پرٛوفیسرُن دۄہ چھُنہ، تہٕ اَمی دۄہ چھِ یِم چھِ اَمہِ دۄہ اَتھ زیادٕ پَہَن کلچر اکیڈمی زیادٕ مَناوان۔ کلچر اکیڈمی زیادٕ مَناوان، ہُم چھِنہٕ سِول پٲٹھۍ چھِنہٕ یہِ ہٮ۪کان مَنٲیِتھ۔ آ، البتہٕ کلچر اکیڈمی چھِ اَتھ دۄہ کَران، تَتھ چھِ پَتہٕ آسان دراصل فنڈَس تہِ یِوان تَتھ، آسان فنڈَس کلچر اکیڈمی یِوان۔ تِم چھِ تٔتھۍ پٮ۪ٹھ کَران، تِم چھِ ہٮ۪کان بَتہٕ تہِ دِتھ، تِم ہٮ۪کان چھِ مطلب کۭژاہ ترٛامہِ چھِ لگان لگ بگ؟ تَتھ لَگہِ ترٛامہِ ہَتھ تہِ ہیٚکہِ لٔگِتھ، کیٛازِ خلق چھِ یِوان اَمہِ ساتہٕ۔ ییٚمہِ ساتہٕ یہِ بوزان چھِنہ وۄنۍ چھُ وہاب صٲبُن دۄہ یا پرٛوفیسر صٲبُن دۄہ چھُ، تہٕ خلق چھِ یِوان۔ اَتھ تہِ چھِ یِوان، پرٛوفیسر سٕنٛدِس چھِ یِوان۔ اَدٕ مطلب تَتھ چھِ شوقہٕ سۭتی سٲری گژھان۔ یہِ چھُ۔ وٕنکیٚنَس تور لوٗکھ واتان۔ وٕنکیٚنَس تٔمۍ سٕنٛدِس پنٛنِس مقبرِ شریٖفَس پٮ۪ٹھ آسان کیٛاہ؟ وَدٕ وَدٕ لوٗکھ کَران۔ وَدٕ وَدٕ، وَدٕ وَدٕ۔ نیران چھِ حاجت۔ حاجت نیران۔ اَدٕ کیٛاہ اگر نیرٮ۪کھ نہٕ حاجت؟ مثلاً ییٚتہِ چھُنہٕ یہِ آسان۔ کلام اللہس پتہٕ چھِ آسان زارٕ عٲجزی کران، کم مرد، بٔڑۍ بٔڑۍ مرد۔ وُتھۍ تہِ کۭتیاہ اَتہِ؟ وارٕ بوز کتھ، زَنہِ چھِنہ آسان۔ یہِ چھِ برٛٮ۪سوار آیہِ نا، جُمعہ دۄہ چھِ آسان زَنہِ اَتہِ۔ یہِ چھُنہٕ کھوژُن تِمن، یہِ ما وَنٮ۪م کینٛہہ، یہِ ما وَنٮ۪م۔ تِم دَپیو، "میٛانہِ آغا"، ہے، کرٛٮ۪کھ چھِ آسان دِوان۔ بہٕ چھُس نہ آسان بوزان، مثلاً، یا بہٕ چھُس پانہٕ نیران، نتیٖجہ أتی، تِمن چھُ حاجت نیران، یوٚتام نہٕ حاجت، توٚتام۔ أتی اَتھ وٕچھ، اَتھ چھِ رَزٕ، مثلاً، حریٖر گٔنٛڈِتھ، کیٛاہ تام گٔنٛڈِتھ، لَب چھِنہ گٔنٛڈمٕتۍ۔ یِم چھِ دَچھِ پَنٕنۍ پٲٹھۍ تِمو گٔنٛڈمٕژ۔ چھِنہ کیٛاہ بہٕ؟ یِم چھِ دَچھِ گٔنٛڈِتھ۔ کیٛازِ اَتہِ چھِ زَرٕ کاسان۔ بَچہٕ وَنے ژےٚ۔ مثلاً، مےٚ ووٚن مےٚ، "ہے، زَرٕ سا کٔژ یَتھ؟" مثلاً، ژٕ چھُکھ یِوان، اَنان چھُکھ پَتہٕ قہوٕ چَلان، وغٲرٕ چَلان، یہِ تہِ چھِ کھٮ۪وان۔ اَتہِ چھُ حلوٕ آسان، اَتہِ چھِ بٔڑۍ بٔڑۍ چاروٲے یِوان مارنہٕ، مےٚ سا نیاز۔ یہِ نہ حظ چھُنہٕ سہل دٔلیٖل۔ اچھا، وہاب صٲبَس نِش یوٚتام نہٕ حاجت نیران، توٚتام کیٛاہ چھُ؟ کیٛازِ مگر وہابَن ووٚن، وہابو حال پیٖرَس وَن۔ ہے، مےٚ تہِ ہا سَپدی سۄن۔ وَن حال تَس۔ تَوَے مےٚ یہِ کینٛژھا ژےٚ وَنُن چھُے، تہِ وَن ژٕ مےٚ، کیٛازِ ژٕ گژھکھ محرم، مثلاً بیٚیہِ بوزِ، بیٚیہِ گژھِ یہِ کَتھ نٮ۪بر تہِ گژھِ یہِ۔ اگر ژےٚ خۄدایَن کٔرنَے یٲری، چَنلَن ژورَن پانٛژَن ترٛووُتھ یہِ مثلاً قۄدرٔتی، تہٕ مےٚ تہِ زانَن خلق۔ تہٕ بہٕ اوسُس، پوٚز خۄدا وَنَے، وٕچھ مےٚ یہِ چَلان، بہٕ وَنَے، بہٕ کیٛاہ وَنَے ژےٚ؟ بہٕ اوسُس نہٕ یَژھان ٹوٹلی یہِ نیرٕ بہٕ، توٚتام گٔژھ نہٕ یہِ لَگٕنۍ کٕہٕنۍ خبر۔ البتہ لوٗکھ چھِ یِوان مےٚ نِش، یِم چھِ پنٛنہِ حاجتہِ یِوان، چھِنہ حاجتہِ یِوان۔ یۄس ڈاکٹرَس نِش لوٚگ رۄپیہِ 1000، 2000، ییٚتہِ لٔگِس نہٕ 200۔ چھُنہ وٕچھُن چھُنہ۔ تہٕ سُہ آسہِ ہا مُتٲثِر کِنہٕ نہٕ؟ آسہِ نہ مُتٲثِر۔ بیٚیہِ ٹھیٖک گژھُن۔ تَوَے ووٚن مےٚ، لہذا اوس نہٕ وٕچھُن، نَتہٕ ہیٚرمہِ واتَن مےٚ۔ اگر بہٕ ہیوٚر کَرٕ نا کرٛٮ۪کھ خۄداے سٕنٛدِ فضلہٕ سۭتۍ، فقیٖر سٕنٛزِ یَژھنہٕ سۭتۍ۔ وٕچھو، فقیٖرَن تہِ ووٚنمُت، دوٚپُن، ہو، نرمَسٕے منٛز جان گٔے نہٕ ہُہ دٔلیٖل کینٛہہ کٲشِر پٲٹھۍ۔ مےٚ ہسا یِن پَتہٕ خلق، یِم کَرناوَن کٲشِر پٲٹھۍ۔ مےٚ کیٛاہ چھُ، مےٚ چھُ خۄدایَن دیُتمُت باغ سُہ، یَتھ قریٖباً ؤریَس 6 لَچھ، یہِ کیٛاہ چھُ مےٚ باب تھوٚمُت، 6 لَچھ رۄپیہِ بَچان پنٛنِس مالَس۔ کارخانہٕ چھَم ہُتہِ ہورٕ کھوٚس محلہ، وہاب صٲب ییٚتہِ، تٔتی چھُ مےٚ کارخانہٕ تہِ۔ مثلاً، ٲبی چھُ خۄدایَس حوالہٕ، دۄن ڈایَن ؤرِیَن سُنٛد بَتہٕ اَکہِ ؤری نیران، دۄن، مان 2 ؤری پیٚٹھی۔ بیٚیہِ خۄدایَس حوالہٕ خرٕچ، پوٚژھ اوس یِوان۔ ہاں، کۭتیٛاہ چھِ یِوان مےٚ، بعضے چھِ آسان ژور، پانٛژھ، شےٚ پٔژھۍ راتَس۔ مثلاً، کھٮ۪وان تِم تہِ۔ گوٚو، تِمَن چھُ لیوٗکھمُت خۄدایَن یہِ۔ چھُنہ لیوٗکھمُت؟ مگر مےٚ چھُ سوٗنٛچمُت، وۄنۍ کیٛاہ منٛگَے چانہِ 400، 500، 1000 دِکھ ژٕ مےٚ، مےٚ کیٛاہ گژھِ تَمہِ سۭتۍ؟ ییٚلہِ مےٚ خۄدایَس آسہِ یٲری کَرٕنۍ، تیٚلہِ چھُ آسان من صلوات تہِ خۄدایَن سوٗزمُت۔ پَرواے چھُنہٕ، وۄنۍ چھُنہٕ پَتہ کٲنٛسہِ من صلوات کیٛاہ گوٚو، وَسان کَتہِ چھُ، کَتہِ یِوان کِتھ پٲٹھۍ چھُ، یِوان کِتھ پٲٹھۍ چھُ۔ بِلکُل۔ تَوَے ووٚن مےٚ، یہِ چھُ بدل دٔلیٖل۔ تہٕ وہاب صٲبُن کانٛہہ کلام، کانٛہہ غزل تۄہہِ بیٚیہِ یاد؟ اہن حظ، کیٛازِ نہٕ؟ وہاب صٲبُن کانٛہہ، بوز حظ، یہِ کیٛاہ چھُ وَنان۔ وہاب صٲب چھُ وَنان کٲشِر پٲٹھۍ، وہاب، ییٚتہِ حٲصِل مےٚ کیٛاہ کوٚرُے، راوُر یے مے لۄکچار۔ ییٚلہِ بُجرن تٲثیٖر کوٚرُے، اَرِ جانے گوس بٮ۪مار، اَدٕ بٲژن یہِ خاندار کھوٚرُے، راوُر یے مے لۄکچار۔ اچھا۔ مٲلۍ ماجہِ مےٚ عطا کوٚرُے، نِژھُن حظ ژرٛاٹہٕ حال۔ تَتہِ سبقا پوٚرُم ژوٚر ژوٚر یے، راوُر یے مے لۄکچار۔ وٕچھ کیٛاہ چھُ وَنان۔ اَتی چھُ یہِ وَنان، ییٚلہِ بایو لرکون کوٚر یے۔ ییٚلہِ بایو لرکون کوٚر یے۔ پوٚر مےٚ سبقا ژوٚر یے ژوٚر یے۔ یوٗت پوٚرمَے سبقا ژوٚر یے، تیوٗت گوسَے ناہموار۔ اَدٕ بایو مےٚ لرکون کوٚر یے، راوُر یے مے لۄکچار۔ پٔتِو چھُ یہِ وَنان، وہاب پَریو دِل تھاو دوٚر یے۔ وہاب پَریو دِل تھاو دوٚر یے، ہر دم پر استغفار۔ او سُہ ہا چھُے آزاد، ییٚمۍ توبہٕ کوٚر یے، راوُر یے مے لۄکچار۔ اینڈ پٔتِس چھُ یہِ وَنان یی، کیٛاہ؟ وہاب پَری دِل تھاو دوٚر یے، ہر دم پر استغفار۔ سُہ چھُ آزاد، ییٚمۍ توبہٕ کوٚر یے، راوُر یے مے لۄکچار۔ یہِ چھُ سورُے پَتہٕ وَنان، یہِ ہا چھُ سورُے ژھَل۔ نہ چھُ یہِ بوے، بوے چھُ بوے بَد کَتھ، پرٛژھان اَتھ کیٛاہ زَن گژھان چھُ، ژھایہِ ہُنٛد ترٛاو اَپُز سورُے کَرتوٗت۔ یہِ چھُ سورُے أنٛدرٕ أمۍ تھوٚومُت۔ اَتھ ذرٕ ذرٕ چھِ أمۍ تھٲومٕژ۔ پرٛٮ۪تھ لحاظ چھِ وَنان، وۄنۍ چھِ وَنان، ہے، مےٚ سۭتۍ چھُ یِوان کانٛہہ، مگر اَکھ چیٖز وَنَے، وہاب صٲب چھُ مٲلِک اوسمُت، اَتہِ چھِ میٖٹِنٛگ آسمٕژ، راتھ گوٚو سُہ شہیٖد مسجد، سُہ مسجد کٔرٕکھ شہیٖد۔ یہِ گٔے گۄڈٕنِچ مسجد حٲجنٕچ اَتٮ۪تھ۔ گٔے حٲجنَس منٛز، یِہوٚے ٲس مسجد سٲرسٕے حٲجنَس۔ سُہ کٔرٕکھ شہیٖد۔ اَتھ اوس دربار آسان۔ اَتھ اوس لَگان دربار۔ یِمن دۄن جاین اَتہِ خانقاہ تہِ اوس آسان دربار۔ یہِ چھُ مےٚ باقٕے وٕچھان، تِم چھِ وَنان، پَتہٕ چھِ مےٚ وَنان، ہے، یِتھ پٲٹھۍ۔ وۄنۍ کیٛازِ تِمو کوٚر یہِ، واریاہ آیہِ مےٚ، ہے، مےٚ وٕچھ یِتھ پٲٹھۍ، پَتہٕ کوٚرُکھ، پَتہٕ ووٚنُکھ مےٚ، ژٕے اوسُکھ کیٛاہ تام دِوان، ژٕے اوسُکھ، ہے، وۄنۍ ؤنِو تُہۍ، مےٚ ووٚن نہٕ، یہِ مہٕ ؤنِو، واریاہَن ووٚن مےٚ، یہِ مہٕ ؤنِو۔ ہے، نہ، نہ، ژٕ کیٛاہ چھُکھ وَنان؟ پَتہٕ ہسا ووٚن تٔمۍ، بہٕ چھُس وَنان، تہٕ اَتہِ اوس دربار لَگان۔ بہٕ وَسہٕ اَتہِ وہاب۔ وہاب صٲب۔ آ۔ بیٚیہِ کانٛہہ وہاب صٲبٕنۍ کانٛہہ کرامت؟ ہاں؟ کانٛہہ کرامت أمۍ سٕنٛز؟ کرامات حظ چھِ، کیٛازِ چھَنہٕ؟ کرامات حظ چھِ أمۍ سٕنٛز۔ ووٚنُم نا، ٲدۍ ووٚنمَے ژےٚ کوٚرتھا یہِ نوٹ؟ اہن حظ۔ یہِ وَنیٛامَے سُہ۔ یہِ حظ، أمۍ اوس تَمہِ دۄہ تھوٚومُت ؤنِتھ یِتھ پٲٹھۍ۔ تٔمۍ ووٚن، گَرٕ اَکھ کَرِ کیٛاہ سا گامَس، سَرِ شامَس کَرنَس مِسمار۔ مگر أتی ووٚنُن، وہاب دۄہا اَکھ آسہِ حٲجنَس منٛز تعطیٖل۔ وہابو دۄہا اکھ چون آسہِ حٲجنس منٛز تعطیٖل، مگر تمہِ ساتہٕ تٔمِس ٲسۍ نرم ونان تمہِ ساتہٕ ناو۔ تمہِ ساتہٕ ٲسۍ نہٕ مانان کران۔ أمۍ ووٚن امی ساتہٕ یہِ وہابو حٲجنس منٛز اوس نہٕ توٚتام کِہیٖنۍ، واریاہ کال اوس نہٕ ناوٕے وہاب پریُن۔ دَپان، آز چھُ یومِ وہاب مناوان، آز چھُ وہاب صٲبُن دۄہ مناوان۔ تَمہِ ساتہٕ اوس نہٕ یہِ مناوان۔ أمۍ ووٚن تَمہِ ساتہٕ، پَتہٕ ہا بہٕ مناوَن دۄہ۔ آز چھِ مناوان دۄہ۔ گوٚو یِمَے کرامٲژ چھِ أمۍ کَرِمَژ، یِژھ کرامٲژ چھِ أمۍ کَرِمَژ۔ حضرت، ٲخرس پٮ۪ٹھ سانہِ خٲطرٕ کیٛاہ نصیحت تہٕ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن؟ تُہٕنٛدۍ بوٗزِو، بوزَن وٲلۍ تہِ بوزِن تہٕ بوزٕنۍ تہِ گژھن، خۄدا گژھٮ۪کھ ہدایت کَرُن۔ اَکھ چیٖز چھُ، کوٗشِش چھِ کَرٕنۍ دُنیا چھُ ترٛاوُن۔ کیٛازِ اگر اِنسانَس سۭتۍ کینٛہہ لَگہِ ٲخرت خٲطرٕ، یہِ چھُنہٕ تیوٗت گوٚب مسلہٕ کینٛہہ۔ کٲنٛسہِ نِش گژھکھ ژٕ، یہِ بیٛاکھ گژھِ کٲنٛسہِ نِش، دَپٮ۪س، مےٚ ہسا گٔژھ سُہ راہہِ سلوٗکٕچ وَتھا، نبی سٕنٛدِ وَتہِ ہٕنٛز کَتھا گٔژھٕم بہٕ بوزٕ ہا، تہٕ سُہ کَرِ سرکھر بیٚیہِ پَرِ نٮ۪مازِ ہن۔ تَمہِ سۭتۍ بَنہِ تَس برکت۔ ہُہ چھُ نٮ۪ماز، تَمہِ سۭتۍ بَنٮ۪س برکت، تہٕ اَمہِ سۭتۍ چھُنہٕ مَران کینٛہہ۔ اَمہِ سۭتۍ چھُنہٕ خۄدا نہٕ خاستہٕ سختی یِوان، اَمہِ سۭتۍ چھُ ٲخرت گژھان ٹھیٖک۔ دُنیا تہِ چھُس روزان مَزَس منٛز، ٲخرت تہِ چھُس روزان مَزَس منٛز۔ بہٕ چھُس، میٛٲنۍ نصیحت چھِ یِہوٚے، پرٛٮ۪تھ کانٛہہ کٔرِن کوٗشِش تہٕ رہبر کرنٕچ، پیٖر کرنٕچ۔ آ، کیٛازِ پیٖر چھُس وَتہٕ ہاوُک۔ یہِ دِیَس نہٕ نۄقصان واتنہٕ، یہِ دِیَس نہٕ غلطس کُن گژھنہٕ، کیٛازِ أمۍ سُنٛد واز چھُ آسان گۄڈٕ نٮ۪ماز پٔرۍزِ۔ ہو، انصاف تھٲوزِ۔ ہا، أمۍ سُنٛد چھُ آسان یِہوٚے، کیٛازِ یَس انصاف، تَس چھُ سٲری عملہٕ برابر۔ یَس انصاف چھُ، سٲری عملہٕ گٔے پھٕٹۍ۔ اگر انصاف اوس نہٕ، تیٚلہِ چھَنہٕ عمل ومل گژھان۔ مگر ییٚلہِ وۄنۍ فقیٖر آسہِ أمِس، أمۍ آسہِ أمِس ووٚنمُت، ہو، ہٮ۪س کر۔ کیٛازِ أمۍ آسہِ أمِس یی دیُتمُت سبقہٕ، یہِ روزِ رحمس پٮ۪ٹھ، یہِ روزِ اورٕ زن گژھِ بدی، یورٕ چھِ کرٕنۍ نیکی۔ ادٕ چھِ ونان، حرامس حِرصس دِنۍ گژھِ لتھ، حٲصِل کرٕنۍ گژھِ رُہوٗنۍ ہتھ۔ یہِ چھُ مےٚ پنُن کلام۔ باقٕے کٔرۍ مےٚ یٲری تہٕ۔